تم سمجھتے ہو۔ یُس تۄہہِ باسان چھُ، یہِ ہسا چھُ سۄنس برابر، مگر نہ، یُس تۄہہِ تعمیٖر کٔرٕو، یُس تۄہہِ بُنیاد امہِ علمٕچ غلط ترٲو، یہِ آشیانہٕ یُس اتھ پٮ۪ٹھ پتہٕ تعمیٖر گژھِ، یہِ آسہِ نہٕ کنکریٖٹ، نہ، اتھ آسہِ معموٗلی زلزل یِوان، یہِ آسہِ اتھ پانس سۭتۍ وُڈاوان۔ علمہٕ سۭتۍ چھِ سنجیدگی گژھان پٲدٕ أکِس انسانس اندر۔ توے حضرت رسول اکرم صلی اللہ علیہ وسلم، صحیح سنن ترمذی کہِ حوالہٕ 3599 حدیث مبارک۔ حدیثٕکۍ الفاظ چھِ، دعا ٲسۍ رسول اکرم صلی اللہ علیہ وسلم کران، اللهم انفعنی بما علمتنی وعلمنی ما ينفعني وزدنا علما۔ دعا کرن وول محمد رسول اللہ صلی اللہ علیہ وسلم، اے کائنات کے رب العالمین، مےٚ کر سا سُہ علم عطا یُس نفع بخش علم آسہِ، نفع بخش علم آسہِ۔ اے کائنات کے ربا، وزدنا علما، یُس یہِ نفع بخش علم چھُ، بیٚیہِ ٲسۍزٮ۪م اتھ اندر اضافہٕ۔ گوٚو طالب علم یُس تہِ آسہِ سُہ، یہِ گژھِ کنٹینیوسلی دعا کرُن رب العالمینس، وزدنا علما، رب العالمینا میٲنِس علمس کر، مگر کُس علم؟ اللهم انی اسألک علما نافعا، نفع بخش علم۔ مسلمانو، علمٕکۍ فوائد، علمٕکۍ فوائد، یہِ بوٗزوٗ تۄہہِ۔ علم چھُ زٕ قٕسم، اکھ گوٚو علم نافع، بیٛاکھ گوٚو علم ضار۔ علم نافع خٲطرٕ کرو دعا، پناہ منٛگو علم ضار نِش ذات ذوالجلال حضرت اللہ جل شانہ۔ مسلمانو، کھولِو صحیح مسلم۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، حدیث مبارک 1631 حدیث مبارک، گرِ گژھِ مطالعہ کرُن، یہِ گژھِ پرُن۔ علم چھُ پرنہٕ سۭتۍ یِوان، علم چھُنہٕ بحث کرنہٕ سۭتۍ یِوان۔ نہ، یُس تُہۍ سٲنِس معاشرس اندر وٕنکٮ۪ن وٕچھان چھِو، بگاڑ، فساد، ظلمات، امیُک بوٚڑ بار وجہ چھُ بحثن اندر الجھا مسلمان، یہِ گوٚو نہٕ پرنہٕ خٲطرٕ تیار۔ یہ بہت بڑا مسئلہ ہے، بہت بڑا مسئلہ ہے۔ نبی اکرم صلی اللہ علیہ وسلم، اذا مات الانسان، اکھ انسان موٗد، بہٕ مَرٕ، تُہۍ مٔرِو، بیٛاکھ مَرِ پننہِ وقتہِ مقررس پٮ۪ٹھ۔ فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، عملن ہُنٛد دفتر چھُ بنٛد گژھان أتی۔ پرٛٮ۪تھ کانٛہہ انسان چھُ امہِ نِش آگاہ۔ انسان چھُ مران، عملن ہُنٛد دفتر چھُ بنٛد۔ انسان یژھِ پتہٕ نماز پرُن، پاسِبل چھُنہٕ۔ انسان یژھِ باقٕے کانٛہہ عمل، نبی اکرم صلی اللہ علیہ وسلم فرمو، الا من ثلاثة، الا من صدقة جاریہ۔ ترٛیٚیو چیٖزو بغٲر۔ ترٛےٚ چیٖز چھِ أمِس مرنہٕ پتن تہِ ثواب واتناوان۔ مسلمانو، اسہِ پزِ ٲخرت خٲطرٕ تیٲری کرٕنۍ۔ دُنیا چھُ واریاہ فاسٹ، یہِ چھُ واریاہ تیزی سان سانیو زندگیو اندر چھُ وقت نیران۔ اور امہِ پتن عظمت وول پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، صدقة جاریہ، یُس صدقہ جاریہ روزِ، اتھ اندر فرمو گۄڈٕنِچ کیٛاہ؟ گۄڈٕنیُک صدقہ جاریہ روزِ، سُہ روزِ علم ینتفع بہ، سُہ علم ییٚمہِ سۭتۍ بیٚکِس فٲیدٕ آسہِ ووتمُت۔ وۄنۍ سمجھو أسۍ، رسول اکرم صلی اللہ علیہ وسلم، اتہِ چھُ تران فکرِ حدیث مبارکس اندر شرح کران بیان محدثین کرام، سُہ کُس علم چھُ ییٚمہِ سۭتۍ فٲیدٕ واتہِ لوٗکن؟ فٲیدٕ کٕمو علومو سۭتۍ واتہِ؟ فٲیدٕ کوٚر مےٚ گۄڈے بیان، تتھ علمس منٛز چھُ فٲیدٕ یُس ژےٚ جوڑی چٲنۍ ذات رۄبِ کائناتس سۭتۍ، ییٚمہِ سۭتۍ ژےٚ معرفت حٲصِل گژھی اللہ تعالیٰ سٕنٛز حٲصِل۔ اور امہِ پتن ییٚمہِ ساتن اتھ پٮ۪ٹھ انسان غور کرِ، دوٚیِم کیٛاہ فرموکھن؟ او ولد صالح یدعو لہ، اولادِ صالح یُس أمۍ سٕنٛدِ خٲطرٕ دعا، دعا کُس اولاد کرِ؟ دعا تہِ کرِ سُے اولاد ییٚمۍ اتھ علمس پنُن پان حوالہٕ کوٚرمُت۔ گوٚو اتہِ تہِ آیہِ علمٕچی کتھ۔ ییٚلہِ بغور اتھ پٮ۪ٹھ غور فکر حدیث مبارکس پٮ۪ٹھ کرو، سُے اولاد کرِ کائنات کِس رب العالمینس زارٕ پارٕ مرنہٕ پتن، ییٚمِس گۄڈٕ دُنیاہس اندر امہِ چیٖزُک علم آسہِ۔ مسلمانو، سیدنا سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ کرن بیان، فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، حدیث مبارک چھُ 314 حدیث مبارک، بیٚکِس جایہِ انان یِہوٚے حدیث مبارک صحیح جامعہ کہِ حوالہٕ 4314، معنی گوٚو 4314 حدیث مبارک۔ فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، فضل العلم احب الی من فضل العبادۃ۔ مسلمانو، پیغمبر کائنات نزدیک چھےٚ عٲلمس زیادٕ فضیلت بنسبت کہِ عبادت گزارس نِش، بنسبت کہِ عبادت گزارس نِشن۔ أتھۍ روایت، بیٚکِس روایتس اندر حضرت معاذ بن جبل رضی اللہ تعالیٰ عنہ، معاذ بن جبل کرن بیان رضی اللہ تعالیٰ عنہ، فضل العالم علی عابد کفضل القمر لیلۃ البدر۔ مسلمانو، عٲلمس چھےٚ تیٖژ فضیلت آسان عبادت گزارس پٮ۪ٹھ، یِتھ پٲٹھۍ 14مِس ژٔنٛدرس چھےٚ آسان فضیلت تارکن برابر۔ یہِ چھُ سمجھُن۔ عیٖژ چھِ آسان أمِس فضیلت، چاہے دینی طالب علم آسہِ، چاہے کانٛہہ عالم آسہِ، أمِس چھِ اللہ تعالیٰ ہس نزدیٖک واریاہ زیادٕ قدر و منزلت، تِکیازِ اللہ تعالیٰ چھُ قرآن مقدس کہِ حوالہٕ کران بیان، زانن وول تہٕ انجان گژھِ نہٕ برابر، علم وول تہٕ جاہل گژھِ نہٕ برابر کینٛہہ۔ اور امہِ پتن حضرت رسول اکرم صلی اللہ علیہ وسلم سیدنا ابو امامہ رضی اللہ تعالیٰ عنہ کرن بیان طبرانی کہِ حوالہٕ، حدیث نمبر 7910، فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، فضل العالم علی عابد کفضلی، عٲلمس سٕنٛز فضیلت چھےٚ تِتھے پٲٹھۍ أکِس عام انسانس پٮ۪ٹھ۔ فرمو نبی اکرم صلی اللہ علیہ وسلمو، یہِ میٲنۍ فضیلت چھےٚ أکِس ادنیٰ مسلمانس پٮ۪ٹھ۔ سبحان اللہ۔ اکھ عام انسان، دوٚیمٮ۪ن الفاظن اندر رحمت للعالمین محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو رسول رحمت صلی اللہ علیہ وسلمو، یہے فضیلت چھےٚ أکِس عٲلمس آسان باقین معافی، زِ ییٖژ میٲنۍ فضیلت چھےٚ أکِس ادنیٰ انسانس پٮ۪ٹھ۔ او کِنن بیان کران سیدنا ابو دردہ رضی اللہ تعالیٰ عنہ، ابو دردہ کران بیان رضی اللہ تعالیٰ عنہ، دپان، من سلک طریقا یطلب فیہ علما سلک اللہ بہ طریقا من طریق الجنہ۔ ییٚمۍ انسانن طالب علم سُنٛد طریٖق پننہِ خٲطرٕ اختیار کوٚر، معنی گوٚو یہِ درٛاو دینی علم ہیٚچھنہٕ خٲطرٕ، دینی علم ہیٚچھنہٕ خٲطرٕ، دینی معلومات حٲصِل کرنہٕ خٲطرٕ۔ فرمو رسول رحمت صلی اللہ علیہ وسلمو، ییٚلہِ طالب علم علمہٕ کِس مٲدانس علمٕچ وتھ چھُ رٹان، یہِ چھُ پنُن پان کتھ وتہِ پٮ۪ٹھ گامزن کران؟ جنت چہِ وتہِ پٮ۪ٹھ گامزن کران۔ یہِ چھُ آسان جنتٕچ وتہِ پٮ۪ٹھ پکان۔ پٔکِو برونٛٹھ کُن۔ حدیث مبارکس اندر امہِ پتن نبی کائنات صلی اللہ علیہ وسلم أتھۍ حدیث مبارکٕکۍ الفاظ، ییٚلہِ یہِ طالب علم گرِ چھُ نیران دینی علم حٲصِل کرنہٕ خٲطرٕ، فرشتہٕ چھِ آسان تیار پر بچھاونہٕ خٲطرٕ۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ یہِ کوتاہ عظیٖم چھُ یہِ طالب علم، یہِ دینی علم حٲصِل کرن وول کوتاہ عظیٖم چھُ رۄب سٕنٛدِس دربارس اندر، ییٚمہِ سٕنٛدِ خٲطرٕ فرشتہٕ چھِ پنٕنۍ پر بچھاوان۔ اور امہِ پتن حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو، یِم تہِ مخلوقات دُنیاہس اندر چھِ، تِم چھِ أمِس طالب علم سۭتۍ خٲطرٕ دعا۔ تِم سمندر چہِ گاڈٕ آسن، تِم آلٮ۪ن منٛز روزن واجیٚنۍ ریٚیہِ آسن، یۄس تہِ مخلوقات اتھ دُنیاہس اندر چھےٚ، تِم چھِ أمۍ سٕنٛدِ خٲطرٕ دعا۔ یہِ چھُ عظیٖم سفرس اندر درٛامُت، یہِ چھُ عظیٖم کامہِ درٛامُت۔ وٕنکٮ۪ن گٔے بدقسمتی، دینی علومن ہُنٛد رجحان روٗد نہٕ باقٕے۔ نہ، واریاہ کم تر چھُ یِوان سُہ انسان ماننہٕ یُس پنُن اولاد دینی علمس حٲصِل کرِ۔ اسہِ چھُ یِوان واریاہ زیادٕ عظیٖم مستقبل نظرِ واریاہن چیٖزن اندر۔ مستقبل گوٚو یہِ زِ بچہ جب سکول جانے کے لیے تیار نہیں ہوتا ہے، أمِس چھِ کنس تھپھ کران موج مول، یہِ چھِ أمِس سکوٗلس تانٮ۪ن واتناوان۔ اتھ پٔتۍ کِنۍ کیٛاہ مقصد؟ أمِس چھُ مستقبل أمۍ سُنٛد نظرِ۔ مگر مسلمان سُنٛد ہدف چھُ آسان، مستقبل چھُ آسان، سُہ گوٚو ٲخرت۔ یُس طالب علم آسہِ، یہِ درٛاو علم دین حٲصِل کرنہٕ خٲطرٕ، علم قرآن حٲصِل کرنہٕ خٲطرٕ، علم حدیث حٲصِل کرنہٕ خٲطرٕ، أمۍ سٕنٛدِ خٲطرٕ چھِ تمام مخلوقات دعا آسان کران در دربارِ حضرتِ اللہ جل شانہ۔ مسلمانو، امہِ پتہٕ فرمو رسول اکرم صلی اللہ علیہ وسلمو، سیدنا ابو امامہ رضی اللہ تعالیٰ عنہ کرن بیان۔ دپان فرمو نبی اکرم صلی اللہ علیہ وسلمو، فرموکھ، "من غدا الی المسجد لا ارید الا ان"، یُس درٛاو مسجد خٲطرٕ، مسجد خٲطرٕ درٛاو اکھ انسان، مُریٖد اوس ییٚمہِ چیٖزُک، مُریٖد میٖنِز گوٚو چاہنے والا، ہۄ پیٖر مُریٖدی نہٕ کینٛہہ۔ اَمہِ پتن درٛاو یہِ مسجد کُن ییٚمہِ ارادٕ کہِ خٲطرٕ، بہٕ کرٕ بلٲیی ہُنٛد بول بالا، بہٕ کرٕ خٲرُک بول بالا، بہٕ ہیٚچھناوکھ علم رب العالمین سُنٛد مخلوق۔ حضرت انسانس دِمہٕ بہٕ سُہ علم یُس نفع بخش علم، بیٚیہِ ہیٚچھِ تہِ بہٕ کینٛژھا، ہیٚچھناوکھ تہِ کینٛژھا۔ علم چھُ ییٚمہِ چیٖزُک ناو، یہِ چھُ گِو اینڈ ٹیک پرٛاسٮ۪س۔ کانٛہہ تہِ انسان ہیٚکہِ نہٕ ماجہِ ہُنٛد گوٚبُر ہیٚکہِ نہٕ کلیم کٔرِتھ کہِ بہٕ چھُس پرٛٮ۪تھ کُنہِ علمس پٮ۪ٹھ دسترس تھاوان۔ مسلمانو، امہِ پتن فرمو نبی اکرم صلی اللہ علیہ وسلمو، أمِس کوتاہ ثواب چھُ؟ أمِس چھُ ثواب، اکہِ حجُک ثواب کوٚر بیان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ حٲجس کۭتیاہ مصٲیِب چھِ پٮ۪وان تُلٕنۍ، کۭتیاہ مُشکِلات چھِ پٮ۪وان تُلٕنۍ۔ یہِ چھَنہٕ اَسہِ عملٕے باسان۔ جمعہ دۄہ پٔرٕکھ بانگ، اَڑٮ۪ن چھُنہٕ پروردگار توفیٖقٕے دِوان۔ یِم یِن مسجد اندر گۄڈٕ، أسۍ گژھو بَجہِ عیٖز دۄہ اوٗنٹ قربان کرنہِ، یتھ نبی رحمتو فرمو صلی اللہ علیہ وسلمو، ییٚلہِ مسجد اندر جمعہ دۄہ ژٕ گۄڈٕنیتھ دٲخل کرکھ، رب العالمین کوتاہ ثواب دی ژےٚ۔ کس کھیت کی مولی خود کو سمجھ رہے ہو آپ لوگ؟ تُہۍ کیٛاہ چھِو سمجھان پنُن پان زِ بانگ بوٗزِتھ تہِ چھَنہٕ تُہنٛدٮ۪ن دِلن تھر گژھان؟ یہِ چھُ آسان ہفتس منٛز اکھ دۄہ۔ وۄنۍ کتہِ چھِ درسگاہ سٲنۍ تیٖتۍ کامیاب، مدارس تیٖتۍ کامیاب، سکوٗلن اندر کتہِ چھُ سُہ نصاب؟ یہِ ہیٚچھان چھِ، تہِ چھِ ہیٚچھان۔ مولوی صٲب ٲسِن، طالب علم ٲسِن، عالم ٲسِن، أمۍ چھِ آسان پننہِ حساب محنت اتھ خطبس پٮ۪ٹھ کٔرمٕژ۔ مسلمانو، حضرت رسول رحمت صلی اللہ علیہ وسلم، اکھ عظیم صحابی سیدنا صفوان بیان کران، فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، یہوے حدیث مبارکن، ما من خارج یخرج، یُس درٛاو انسان پننہِ گرِ نٮ۪بر، کٕہٕنۍ تہِ غرض اوسُس نہٕ، یا مسجد نِش منٛز علم حٲصِل کرنہٕ خٲطرٕ، بہٕ ہیٚچھِ اکھ آیاتِ کریمہ، بہٕ بوزٕ اکھ حدیث مبارک، سند متن، ہُہ گٔیے پتہٕ دور کی بات۔ یہِ پر پتہٕ علمِ حدیث، یہِ گوٚو لذاتہ صحیح، یہِ گوٚو حسن لغیرہ، یہِ گوٚو کیٛاہ چھِ ونان تواتر، یہِ گوٚو باقٕے باقٕے چیٖز، ضعیف، من گھڑت، باقٕے باقٕے چیٖز، حسن لغیرہ، حسن، یہِ گٔیو سیکنڈری کوسچن۔ بہٕ چھُس نہٕ دپان پرٛٮ۪تھ کانٛہہ ہیٚکہِ عالمِ دیٖن بٔنِتھ۔ کم از کم گژھِ پننہِ ڈِفٮ۪نس خٲطرٕ مُسلمانس علم، یہِ گژھِ پرن وول آسُن۔ مسلمانو، فرمو رسول اکرم صلی اللہ علیہ وسلم، غرض آسٮ۪س یُتُے، مسجد تانۍ وات، مولوی صٲبس نِش بوز اکھ حدیث مبارک، قرآنٕچ اکھ آیتِ کریمہ، فرشتہٕ چھِ أمۍ سٕنٛدِ خٲطرٕ پر بچھاوان۔ یہِ کوتاہ عظیٖم مسافر چھُ، یہِ کوتاہ عظیٖم مسافر چھُ۔ یہِ چھُ گارنٹی سان گرِ نیران، ضمانت سان چھُس واپس انان ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ مسلمانو، امہِ پتن حضرت رسول اکرم صلی اللہ علیہ وسلم، سیدنا سہل بن سعد رضی اللہ تعالیٰ عنہ، صحیح بخاری حدیث مبارک، 3973 حدیث مبارک، صحیح مسلم حدیث مبارک، 2406 حدیث مبارک۔ دۄنوَے اوٚنمُت، گوٚو یہِ چھُ متفق علیہ، there is no doubt in it۔ فرمو نبی اکرم صلی اللہ علیہ وسلم، واللہ، قسم چھُم تٔمۍ سُنٛد، اشارٕ چھُ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ میانہِ سۭتۍ اگر أکسٕے تہِ ہدایت گژھِ، چانہِ سۭتۍ اگر أکسٕے تہِ ہدایت گژھِ، فرمو نبی اکرم صلی اللہ علیہ وسلمو، بہداک رجل واحد خیر لک من حمر النعم۔ سُرخ اوٗنٹو کھۄتہٕ چھُس بہتر، سُرخ اوٗنٹو کھۄتہٕ چھُس بہتر اگر چانہِ ذٔریعہٕ أکسٕے تہِ ہدایت گژھِ۔ ممکن چھُ کسی نہ کسی میں، سٲری چھِنہٕ سنگ دل آسان، سارنٕے چھِنہٕ کنہِ آسان دِلو بدل۔ کینٛہہ دِل چھِ تِم تہِ آسان یِم پننِس دِلس کٲم چھِ ہٮ۪وان۔ مسلمانو، رسول رحمت صلی اللہ علیہ وسلم امہِ پتن فرماوان، من عمل، اتھ کران سیدنا معاذ بن انس رضی اللہ تعالیٰ عنہ روایت، سننِ ماجہ کہِ حوالہٕ، 2404 حدیث مبارک، فرمو نبی اکرم صلی اللہ علیہ وسلم، من علم علما فلہ اجر من عمل بہ۔ اگر بہٕ تۄہہِ حدیث مبارک ونہٕ، تُہۍ کٔرِو اتھ حدیثس پٮ۪ٹھ عمل، مےٚ تہِ چھُ تیوٗت ثواب یوٗت تۄہہِ ثواب، بیٚیہِ گژھِ نہٕ تُہنٛدٮ۪ن ثوابن اندر کانٛہہ کمی، کٕہٕنۍ تہِ کمی گژھِ نہٕ یِمن ثوابن اندر۔ مسلمانو، حضرت رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ صحابہ ٲسۍ عظیم عالم دین، یِمو ڈائریکٹ علم ہیوٚچھ۔ وَلہٕ پرٛژھو صحابن، تٕہٕنٛز راے کیٛاہ چھِ علم نافعس متعلق؟ بیان کران سیدنا علی المرتضیٰ رضی اللہ تعالیٰ عنہ، دپان، علم چھُ بہتر مالہٕ نِش۔ علم چھُ بہتر مالہٕ نِش۔ مالس چھےٚ پٮ۪وان اسہِ حفاظت کرٕنۍ، علم چھُ انسانس اورے حفاظت کران۔ العلم، یُس ہسا علم چھُ آسان، حاکم والمال محکوم علیہ۔ یُس علم چھُ آسان، یُس مال چھُ آسان، اتھ پٮ۪ٹھ چھُکھ ژٕ حکومت کران، اور علم چھُ حاکمیت۔ یہِ چھُ علمس فٲیدٕ۔ جٲہِل گژھِ نہٕ انسان روزُن۔ بزرگی اندر آسُن۔ علم ہیٚچھنس چھنہٕ کانٛہہ تہِ عمر آسان، کوئی عمر نہیں ہے۔ اور امہِ پتن کرن بیان، المال، یُس ہسا مال چھُ، اتھ کیٛاہ چھُ آسان؟ تنقصہ۔ اگر ژٕ مال خرچاوکھ، اتھ گژھِ کمی، اتھ گژھِ ضروٗری کمی ییٚلہِ ژٕ مال خرچاوکھ۔ مگر علم چھُ سُہ چیٖز، یوٗتاہ ژٕ یہِ خرچاوکھ، تیٖژ گژھِ اتھ اندر تیوٗت بڑِ یہِ، تیوٗت بڑِ یہِ۔ سیدنا علی رضی اللہ تعالیٰ عنہ اور امہِ پتن کرن بیان، العالم افضل من الصائم القائم المجاہد۔ یُس ہسا یہِ عالم چھُ آسان، دینی طالب علم چھُ آسان، یہِ چھُ روزدار سٕنٛدِ کھۄتہٕ بہتر، یُس کنٹِنیو روزٕ آسہِ تھاوان۔ جہاد کرن وٲلۍ سٕنٛدِ کھۄتہٕ بہتر، یُس میدانِ جہادس اندر آسان چھُ۔ امہِ پتن کران بیان سیدنا ابو دردہ رضی اللہ تعالیٰ عنہ، العالم والمتعلم، یُس ہسا عالم چھُ آسان، یُس ہسا طالب علم چھُ آسان، یِم ہسا چھُ اجرس منٛز برابر۔ عالم، طالب علم، یِمن چھُ اجر یکساں۔ بیٚکٮ۪ن قولن اندر ابو دردہ کران بیان، ویل، جہنم یِن تٔمِس، لمن لا یعلم، ییٚمِس نہٕ علمٕے چھُ۔ وۄنۍ کڑان ابو دردہ رضی اللہ تعالیٰ، ویل لمن لا یعلم، ییٚمِس نہٕ علمٕے چھُ۔ توے کران بیان کتاب التوحیدس اندر محمد بن عبد الوہاب رحمت اللہ علیہ دپان، 10 کامہِ چھِ تِم یِم انسانس مرتد چھِ بناوان۔ 10 کامہِ چھِ تِم یِم انسانس مرتد چھِ بناوان۔ تتھ اندر چھِ گۄڈٕنِچ کٲم، ییٚمِس انسانس نہٕ علم ہیٚچھنٕچ چاہت آسہِ، ییٚمِس نہٕ علمٕے آسہِ، قرآنُک علم، احادیثن ہُنٛد علم، أمِس چھُ گمراہ گژھنٕکۍ آسان 110% چانسز، واریاہ زیادٕ چانسز۔ یُس زانن وول آسہِ، بہٕ کرٕ، اللہ بچٲیِن، کانٛہہ کرِ بدکٲری، کانٛہہ چیٚیہِ شراب، کانٛہہ گژھِ شرکس اندر مبتلا، اس کو معلوم ہے پننِس علمہٕ کِس بُنیادس پٮ۪ٹھ I will be punished by the system، مےٚ میلہِ امیُک سزا، مےٚ میلہِ امیُک سزا۔ اگر اکھ انسان آسہِ، یہِ آسہِ انڈیویجول لایفہِ اندر علم زانن وول، گناہ کرنُک موقعہٕ میلِس، یہِ کرِ کٲم، یہِ کرِ نہٕ ہُہ چیٖز کینٛہہ، he is not like، مطلب، ایکٹ لایک بینگ سمارٹ، بہٕ کرٕ پنُن پان پیش، نہ، أمِس کرِ اتہِ اللہ تعالیٰ سُنٛد خوف بند۔ توے چھُ اللہ تعالیٰ کران بیان، علم وٲلۍ چھِ زیادٕ اللہ تعالیٰ ہس کھۄژان بنسبت کہِ کٔمۍ سٕنٛدِ نِش؟ یُس جاہل آسہِ۔ امہِ پتن کران بیان سیدنا ابو دردہ رضی اللہ تعالیٰ عنہ، مثل العلماء فی الناس کمثل النجوم فی السماء۔ عٲلمہٕ سٕنٛز فضیلت، طالب علمہٕ سٕنٛز فضیلت چھےٚ تِژھٕے، یِتھ پٲٹھۍ تارکن چھےٚ فضیلت آسمانس پٮ۪ٹھ۔ یِتھ پٲٹھۍ تارکن چھےٚ فضیلت آسمانس پٮ۪ٹھ۔ توے کران بیان امام احمد ابن حنبل رحمت اللہ علیہ، امام احمد ابن حنبل کران بیان رحمت اللہ علیہ، دپان، لُکھ چھِ زیادٕ کھٮ۪ن چٮ۪ن کھۄتہٕ محتاج علمس۔ لُکھ چھِ زیادٕ کھٮ۪ن چٮ۪ن کھۄتہٕ محتاج علمس۔ مسلمانو، وۄنۍ ییٚمہِ ساتہٕ تُہۍ وٕچھِو سانٮ۪ن مارکیٹن ہٕنٛز حالت، سٲنۍ مارکیٹ، اتہِ آسن کاسمیٹک دُکان 110، اکھ تہِ آسہِ نہٕ کِتابن ہُنٛد دُکان۔ گوٚو اتہِ چھےٚ ڈِمانڈ، کیٛاہ چھِ ونان، کاسمیٹکس۔ اتہِ آسہِ، گٔژھتو بیٚکِس علاقس، اتہِ چھُ ماز دُکانٕے ییٚتٮ۪ن آسان۔ گوٚو اتِکۍ لُکھ چھِ زیادٕ ماز کھٮ۪نٕکۍ شوقیٖن۔ پتہٕ ییٚلہِ ژٕ کِتاب دُکان ژھانڈکھ، کِتاب دُکان میلہِ نہٕ اتہِ۔ گوٚو ڈِمانڈ یتھ چیٖزس چھِ، سُے چیٖز چھُ اتہِ یِوان۔ کران بیان امام احمد ابن حنبل رحمت اللہ علیہ، دپان، اکھ انسان ہیٚکہِ اکہِ دۄہ، دۄن دۄہن کھٮ۪ن چٮ۪ن بغٲر زِندٕ روٗزِتھ، مگر مُمکِنٕے چھُ اکھ انسان کیٛاہ ہیٚکہِ علمہٕ بغٲر زِندٕ روٗزِتھ۔ کھٮ۪ن چٮ۪نٕچ چھےٚ انسانس کینٛژن ٹایمن، دُپہرس کھیٚیہِ، شامنس کھیٚیہِ، صُبحٲے کھیٚیہِ انسان، لیکن علم چھُ امہِ چیٖزُک ناو، پرٛٮ۪تھ کُنہِ شاہس اندر چھُ انسانس علم درکار۔ کٔرتو بیان امام شافعی محمد بن ادریس کتاب الرسالہ اندر۔ امام شافعی رحمت اللہ علیہ کران بیان، دپان، طلب العلم افضل من صلاة نافلة۔ یُس طالب علم آسہِ، یُس علم حٲصِل کرن وول آسہِ، یہِ چھُ بہتر تٔمۍ سٕنٛدِ کھۄتہٕ۔ کمہِ کھۄتہٕ چھُ بہتر؟ نفل نمازو کھۄتہٕ بہتر کیٛاہ کرُن حٲصِل؟ علم حٲصِل کرُن۔ یہِ چھُ نفل نمازو کھۄتہٕ بہتر۔ مسلمانو، یتھ گرس اندر دینی رجحان آسہِ، دینی تعلیمات آسن، اتھ گرس اندر چھُ اکھ چیٖز آسان ممکن، سُہ گوٚو یہِ چیٖز زِ اتھ گرس اندر آسہِ سکوٗن، لڑایہِ آسن کم، شیطان سٕنٛدۍ آلو کار آسن کم، اتھ اندر آسن مادیت آسہِ کم، یِمن آسہِ اللہ تعالیٰ سُنٛد خوف۔ یتھ گرس اندر دینی علم سٲری زانن وٲلۍ آسن، اتہِ چھُ زِندٕ روزُن آسان۔ یتھ گرس اندر دینی علمن ہُنٛد فقدان آسہِ، اتہِ چھےٚ زندگی باسان وبال۔ او کِنۍ کران بیان سیر اعلام النبلاء کہِ حوالہٕ امام سمعانی رحمت اللہ علیہ دپان، مےٚ ہسا پوٚر، امام احمد ابن حنبلس ٲسۍ 5000 کھۄتن زیادٕ طالب علم یِم علم حدیث أمِس نِش حٲصِل کران ٲسۍ، مگر کینٛہہ طالب علم ٲسۍ تِم تہِ یِم علم حدیثس سۭتۍ سۭتۍ أمۍ سُنٛد اخلاق تہِ ٲسۍ ہیٚچھان، آداب تہِ ٲسۍ ہیٚچھان۔ گوٚو علمٕے یوتن چھُنہٕ ضروٗری کینٛہہ، علمس سۭتۍ سۭتۍ گژھِ انسانس ییٚمہِ چیٖزٕچن آسٕنۍ۔ یہِ علم گژھِ انسانس اخلاق درست کرُن، معاملات درست کرُن، وۄتھُن بِہُن درست کرُن، بڑٮ۪ن عزت کرُن ہیٚچھناوُن۔ سماج بنہِ تیٚلہِ رحمت۔ ٲخری کلام کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ بیان، یُس طالب علم لۄکچارس اندر، مگر اسہِ چھےٚ بدقسمتی، لۄکچارس چھِنہٕ أسۍ پنٕنۍ بچہِ یِمن ادارن حوالہٕ کرنہٕ خٲطرٕ تیار آسان۔ او کِنۍ کرن بیان امام حسن، حضرت حسن رضی اللہ تعالیٰ عنہ دپان، طلب الحدیث فی صغر۔ یُس بچپنس منٛز درٛاو علم قرآن ہیٚچھنہٕ خٲطرٕ، علم حدیث ہیٚچھنہٕ خٲطرٕ، مٲنۍ تو تُہۍ، یہِ چھُو تُہۍ کنہِ پٮ۪ٹھ نقشہٕ بناوان، یہِ مِٹہِ نہٕ پتہٕ۔ رب العالمین دِیِن اَسہِ علم قرآن ہیٚچھنُک توفیق، علم حدیث ہیٚچھنُک توفیق، دینی معلومات حٲصِل کرنُک توفیق۔ رب العالمین میانہِ زبٲنۍ دراز پٮ۪ٹھ عمل کرنُک توفیق۔ السلام علیکم۔